الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، 5 جوٗن 2020 چھُ۔ میون کلاس چھُ آز فورتھ فِفتھ کمباین۔ سبجیکٹ چھُ کٲشُر۔ اَتھ منٛز لیکھو أسۍ اکھ ایپلیکیشن اکھ اَکہِ دۄہَس لیٖو خٲطرٕ۔ یعنی أسۍ چھِ لیکھان انگریزی پٲٹھۍ تہِ ایپلیکیشن، اردو پٲٹھۍ تہِ لیکھان درخواست۔ ییٚلہِ اَسہِ گرِ آسہِ بِہُن، لیٖو آسہِ ترٛاوٕنۍ سکوٗلَس منٛز، أسۍ لیکھو آز کٲشِر پٲٹھۍ۔ فورتھ وٲلۍ تہِ تھاوان خیال، فِفتھ وٲلۍ تہِ، تۄہہِ چھُو دُشوٕنی یہِ چھِ گرٛیمرَس منٛز۔ أسۍ چھِ ایپلیکیشن لیکھان اردو پٲٹھۍ، انگریزی پٲٹھۍ لیکھان درخواست یا اردو پٲٹھۍ۔ أسۍ لیکھو آز کٲشِر پٲٹھۍ۔ کٲشِر پٲٹھۍ تہِ گژھِ تَگُن اَسہِ لیکھُن۔ أسۍ چھِ کٲشِر زبان، سٲنۍ چھِ مادری زبان کٲشِر، مگر لیکھُن چھُ اَسہِ تَگان درخواست، اگر وَنان چھِ، لیکھُن چھُنہٕ تَگان۔ انگریزی اردو چھُ لیکھُن تَگان۔ وٕچھِو گوٚبرو، أسۍ لیکھو آز پننِس ہیڈ ماسٹرس، مےٚ ہسا چھِ گرِ کٲم یا مےٚ چھِ گرِ خانٛدر، مےٚ دِ سا أکِس دۄہس رۄخصت۔ أسۍ لیکھو کٲشِر پٲٹھۍ۔ وٕچھ کیٛاہ بہٕ لیکھو، بخدمت جناب ہیڈ ماسٹر صٲب، گورنمنٹ پرایمری سکوٗل تیز پورہ کنڈی خاص۔ لیوٚکھ نا پٔتمہِ لاینہِ منٛز کیٛاہ لیوٚکھُتھ؟ بخدمت جناب ہیڈ ماسٹر صٲب، گورنمنٹ پرایمری سکوٗل تیز پورہ کنڈی خاص۔ پتہٕ چھُ بہٕ لیکھُن جناب عالی۔ گُزٲرِش خدمت چھم یہِ زِ میٲنِس مامتٕرِ بٲیِس چھِ پگاہ خانٛدر، یا میٲنِس بٲیِس، بٔڑِس بٲیِس، مےٚ لیوٚکھمُت چھُ زِ میٲنِس مامتٕرِس بٲیِس چھِ پگاہ خانٛدر۔ اَسہِ چھِ سارنٕے بٲژن تور سالس گژھُن۔ کیٛاہ چھُ لیوٚکھمُت؟ اَسہِ چھِ سارنٕے بٲژن، یعنی گرِکٮ۪ن تمامن چھُ اَسہِ کوٚت؟ تور سالس گژھُن۔ بہٕ ہٮ۪کہٕ نہٕ پگاہ سکوٗل یِتھ۔ ییٚلہِ بہٕ خانٛدرس منٛز سال گوس، بہٕ ما ہٮ۪کہٕ سکوٗل یِتھ؟ بہٕ ہٮ۪کہٕ نہٕ پگاہ سکوٗل یِتھ۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ کٔرِتوم، مہربٲنی کٔرِتھ کٔرِتوم پگاہ دۄہ خٲطرٕ، پگاہ دۄہ خٲطرٕ چھُٹی منظوٗر، چھُٹی منظوٗر۔ یِہوٚے چھِ تُہٕنٛز کمال نوازش۔ پتہٕ چھِ بہٕ لیکھُن ییٚتہِ، یورٕ کَنہِ ٲسۍ لیکھان یورٕ کَنہِ اُردوَس منٛز، نہ، اَتھ چھُ لیکھُن ییٚتہِ، نوٚو سٹایل چھُ نیاز مند۔ نام طالبہِ علم چھُ ییٚتہِ لیوٚکھمُت مےٚ مدثر احمد۔ یا جایہِ یُس یہِ ناو آسیو، پَنُن پَنُن ناو۔ کٲنٛسہِ چھُ عمر فاروق ناو، کٲنٛسہِ چھُ جاوید احمد ناو، کٲنٛسہِ چھُ ریحانہ ناو، تِم لیکھان پَنُن ناو۔ مدثر احمد۔ جماعت چھِ ژوٗرِم یا پوٗنٛژِم، یا پوٗنٛژِم۔ رول نمبر چھُ مدثرس 25۔ پتہٕ چھِ ییٚتٮ۪تھ لیکھُن تٲریٖخ۔ آز کٔژِم چھُ گوٚبرو؟ آز چھُ 5 جوٗن 2020۔ تَوے گوٚبرو سمجھ؟ یعنی یہِ چھُ کٲشِر پٲٹھۍ اَسہِ لیکھُن پننِس ہیڈ ماسٹرس، مےٚ دِ سا آز أکِس دۄہس رۄخصت۔